صاف۔ مگر چٲنِس بدنس آو پتہٕ غسل تہِ دِنہٕ۔ چٲنِس بدنس آو نہٕ سر جدا کرنہٕ۔ ژےٚ آیہِ کفن تہِ ولنہٕ۔ ولہٕ آ، ولہٕ یہِ مظلومِ کربلا سید شہدا۔ ییٚلہِ عصرِ عاشورا، یا حسین! ییٚلہِ عصرِ عاشورا پننہِ بیٚنہِ دٮ۪دِ نِش آو، زینب، اتہِ ما چھُے پرون جامہٕ؟ اتہِ ما چھُے پرون جامہٕ؟ زینب لٔگی سۄ فرمان، ژےٚ کیٛاہ کرُن پرٛٲنِس جامس؟ زینب، مےٚ حظ چھُ تتھ اُمتس کُن گژھُن، خبر مےٚ ما کرن بدنس لوٗکھ۔ اگر نوٚو جامہٕ نِنم تہٕ پرٛون جامہٕ ہے تھاوہا، خبر یہِ ما تھاوٕ۔ زینبے کوٚر ژایہِ۔ پرٛون جامہٕ اوٚن امام حسین۔ جناب زینبن دیُت امام حسینس۔ روایت ونان، جناب زینب کران فرمٲیش، امام حسینن کٔڑ پنٕنۍ شمشیر۔ اَمے سۭتۍ کوٚرُن اَتھ جامس ٹُکرٕ ٹُکرٕ۔ زینبن کوٚرُس دیر۔ لٔگی سۄ زینب پرناوُن۔ ییٚلہِ ژھٕنمُت، ییٚلہِ ژھٕنمُت، کیٛازِ ژوٚٹ ژھٕنمُت؟ دوٚپنَس، تیٚلہِ مےٚ چھُ تَتھ قومَس کُن۔ تِم ہا کرن میٲنِس بدنس لوٗکھ۔ مگر کم سے کم یہِ پرٛون جامہٕ ہا گژھِ یِم بدنس پٮ۪ٹھ تھاوُن۔ یہِ بدن مےٚ گوٚژھُم نہٕ عریان گژھُن۔ مگر بہٕ کرہو زینبس سوال۔ زینب لٔجی میٲنۍ جوٲنی فدا، لوٚگُے میون بابہٕ دٮ۪د فدا تتھ سبرس، ییٚلہِ کٔہمہِ عاشورا، کٔہمہِ عاشورا، کورٕ زنجیٖر کرِ ہے، کورٕ زنجیٖر کرِ ہے۔ دوٚپُن عمر ابن سعدہ، ہے حیا چھُے نا گژھان، ہے بہٕ ہا چھَس زہرا سٕنٛز کوٗر، ہے مےٚ نا اوس نہٕ آفتاب تہِ محرم، ہے وَلہ بہٕ ہا کرٕ پانے بیٖبہٕ سوار، پانے کرٕ ژےٚ بیٖبہٕ سوار۔ وۄنۍ آسہِ نا أمِس یاد پیوٚمُت۔ ہے، ییٚلہِ ہا بہٕ مدیٖنہٕ درٛایَس، مےٚ اوس علمدار اَکہِ طرفہٕ، علی اکبر بیٚیہِ طرفہٕ۔ بعضے علماء لیکھان، شاید کوٚر جناب زینبن رویہِ مبارک فراق۔ آ، صدا علمدار مایا۔ اے علمدار بایا، اے شرفدار بایا، اے ژےٚ بہٕ مدیٖنہٕ سوار کٔرتھس، اے مےٚ نا چھے نہٕ ژادر، اے مےٚ نا چھے نہٕ ژادر، اے مےٚ چھے کوفہٕ شال، اے وَلہ مےٚ کَرَکھ نا سوار۔ علماء لیکھان شاید آسہِ بدنہِ حضرت عباس۔ ییٚمہِ ساتہٕ حضرت زینب سٕنٛدۍ یِم صدا آسن۔ اَمہِ پتہٕ کوٚرُن دوٚیِم خطاب، عمر ابن سعدہ، ہے مےٚ کڑکھ نا کربلا منٛز، قتل گاہ منٛز کڑتھا، اَکہِ لٹہِ ہا وٕچھِ ہا بہٕ شہیٖدن کربل زیارت۔ دوٚپنکھ، اَدٕ کٔڑِوُن کربلا منٛز، تازٕ گژھِ زینبس دۄکھ، مگر زینبس میون جان فدا۔ فرمان یُتھُے قتل گاہ منٛز کٔڑِکھ، پرٛٮ۪تھ بیٖبہِ ترٛوو اوٗنٹہٕ پٮ۪ٹھٕ پان پتھر، زینبن تہِ ترٛوو اوٗنٹہٕ پٮ۪ٹھٕ پان پتھر۔ امام سجاد چھُنہ بٮ۪مار، یہِ چھُنہٕ تران گُرِس پٮ۪ٹھ۔ تٲریٖخ لیکھان، أمِس آو پایہِ مُبارکَن گنٛڈ کرنہٕ اوٗنٹہٕ سٕنٛزِ یٔڈ سۭتۍ، تاکہِ امام زین العابدین گژھِ نہٕ پتھر۔ پرٛٮ۪تھ بیٖبا گٔیہِ پننِس پننِس شہیٖد سٕنٛدِس بدنس پٮ۪ٹھ۔ زینب ژھاران حسین، اَتہِ نہٕ حسین اَتھِ یِوان۔ کیٛازِ سر ما چھُ؟ بدس چھُنہ لوٗٹہٕ نیوٗمُت۔ کَنٮ۪ن ہُنٛد اَمبار چھُنہ، یہِ چھُ پرٛٮ۪تھ بدنہ چھُ چھٔکرٲوِتھ، پرٛٮ۪تھ بدنس چھِ آمٕژ، پرٛٮ۪تھ بدنہٕ آو سجاونہٕ۔ پرٛٮ۪تھ بدنس پٮ۪ٹھ گٔیہِ بیٖب پنُن پنُن لولہٕ گوٚبُر۔ زینب ژھاران حسینس، اَتہِ نہٕ اَتھِ یِوان۔ تامَتھ پیٚیَس نظر امام زین العابدینس۔ وٕچھِن امام زین العابدینس ہیوٚت روحن پرواز کرُن۔ دپان تٲریٖخ زینب آیہِ واپس۔ ہے پۄپھ لٔجیا قربان۔ ہے بٲے سٕنٛدِ یادگارا۔ ہے سُے یوت ہا چھُ مرد بٲے۔ ہے ژےٚ کیٛاہ ہیوٚتُے روحن پرواز کرُن؟ پۄپھے کرٮ۪م نا پرواز۔ وٕچھان چھَکھ نا حُجت خدا کِتھ پٲٹھۍ چھُ بے کفن بٲے۔ سرٕ مستٕے ڈولان۔ جناب زینبن کوٚر نہٕ مےٚ اَمہِ منٛز حدیث بیان۔ امام زین العابدینس دیُتُن تسلی۔ اَمہِ پتہٕ گٔیہِ أکِس رنٛگس کُن۔ اَتٮ۪تھ وٕچھُن کَنٮ۪ن ہُنٛد اَمبار، نیزَن ہُنٛد اَمبار۔ اَتٮ۪تھ دوٚپُن، یِہوٚے گژھِ میون حسین آسُن۔ دَپان، کینٛہہ کَنہِ کَترِ تُجِم تھوٚد۔ وٕچھُن پارٕ پارٕ بدن پیوٚو۔ دَچھنہِ مُبارکو روٚستُے بدن پیوٚو۔ بدنس آمُت لوٗٹھ کرنہٕ۔ دَپان، زینبن کٔر سلام۔ مگر یہِ کوٚرنس، ہے بچ سبا، ہے ژٕے چھُکھا زہرا سُنٛد مول؟ ہے رٔٹِیا زینب، ہے ژٕے چھُکھا زہرا سُنٛد مول؟ ہے ژٕے چھُکھا زینب سُنٛد بوے؟ ہے رٔٹِیا زینب قربان؟ ہے ژےٚ پٲرۍ پانے پانس کفن کٔرمٕژ؟ ہے ژےٚ چھے تتھ لوٗٹھ کوٚرمُت؟ ہے زینبس نا چھے نہٕ سر ژادر۔ اگر زینبس سر ژادر ٲس، سۄے کرِ کفنہٕ بدل تمام۔ جناب زینب سلام اللہ علیہا کیٛاہ صدا دیُت؟ آے آلو نوے جناب زینب۔ وُچھ کُس کُس دِیہِ اَتھ آلوَس سۭتۍ ساتھ۔ ژےٚ ما چھُے تاپھ لگان؟ ژےٚ جنتٕکۍ جامہٕ سنان ٲسی۔ میانہِ بٲے دردٕ۔ دَپان چھُ حضرت زینبس سۭتۍ، تَتھ مثالو، اَتھ نازُک بدنس ناز ما سَمیوے بیٚیہِ۔ یُس سۭتۍ کورِ منٛز چھُ وۄتھُن، یُس سۭتۍ زبان چھُ وۄتھُن، تٔمِس چھُ دعوت حضرت زینبس سۭتۍ۔ نسا، مےٚ چھُ باسان منٛز زنجیٖر کٔرمٕتۍ۔ ییٚتی راتھ گوٚمُت ہاے، میانہِ کورِ مٲلۍ بابا۔ یہِ آسہِ نا ووٚتھمُت، مےٚ چھٲنی فِکِر واتہِ نا بیٚنہِ۔ کیٛاہ دیُت وَنو أمِس؟ اَہ بایو، چھَم گٔے سَے بایو، ژےٚ وُچھنَے ییٚلہِ۔ اکھ مسافری بدل گژھِ نہٕ بنٕنۍ، یہِ گژھِ نہٕ بنٕنۍ۔ بادشاہ بایو، اَتہِ پکوٕنۍ لوٗکھ ما دَپن بایو۔ اگر جانورس تہِ ذبح کرن، تٔمِس چھِنہ ترٛیش دِوان۔ یا اگر أسۍ کانٛہہ مَران، تٔمِس کۭتیٛاہ آسان شان پٮ۪ٹھ۔ اے میون مالو، یہِ چھُنہ جناب زینب سُنٛد وَنُن۔ آے، وَتہِ پَکوٕنۍ لوٗکھ ما کَتھ کَرن بایو۔ یِم مِصرٕ ہیٚکوا برداشت کٔرِتھ؟ دَپان ما بایو، أمِس إلهي بحق الحسين وجده وأبيه وأخيه وأئمة المعصومين ومن ذريته وبنيه. اللهم نجنا من شر الشيطان. اللهم نجنا من شر السلطان. اللهم نجنا من شر الكفار. اللهم نجنا من شر المنافقين. پروردگارا، یہِ سون غم تعزیہ تھاو قبوٗل۔ پروردگارا، یِم صدا واتان بر قربت سید الشہداء۔ اَسہِ سارنٕے کر امام حسین علیہ السلام سٕنٛدٮ۪ن تعزیہ دارن، ودن والٮ۪ن زائرن ہٕنٛدٮ۪ن ثوابن شریک۔ کل مریضن بخش شفا۔ یِم در نظر بیمار چھِ، گامہٕ شہر بیمار چھِ، ہسپتالن منٛز بیمار، یتھ علاقس منٛز بیمار چھِ، یتھ جمٲژ منٛز بیمار چھِ، بیمار دارو چھِ تِم آسان۔ خدایا، حسین زہرا سۭتۍ شفیع وسیلہ۔ خدایا، تِمن سارنٕے بیمارن کر شفاء کامل عطا۔ در نظر بیمارن تہِ کر شفاء کامل عطا۔ ییٚتہِ سانٮ۪ن روحانی جسمٲنی دادٮ۪ن کر پننہِ لطفُک دوا۔ قرض دارن کر قرض ادا۔ حج بیت اللہ زیارت چاردہ معصومین علیہ الصلوۃ والسلام کر تہٕ نصیب۔ پروردگارا، مسافرن ہُنٛد سفر کٔرزِ بے خطر۔ زائرن ہٕنٛز زیارت کٔرزِ قبول۔ ییٚمہِ سال کِس زراعتس، کارٕبارس، تجارتس کر تہٕ برکت۔ بے روزگارن کر تہٕ روزگار عطا۔ یِمن نہٕ اولاد چھِ، تِمن کر اولاد صالح نصیب۔ یِمن اولاد عطا چھِ کٔرمٕتۍ، تِم رٔچھتن از ہر بلا۔ پروردگارا، یہِ جماعت رٔچھتن از ہر بلا۔ سالہِ آیِد کٮ۪ن دۄہن پٮ۪ٹھ واتناو تہٕ بس صحیح سلامت۔ اسلامس تہِ فتح تہٕ نصرت تہٕ کامیٲبی کر تہٕ عطا۔ یتھ جایہِ تہِ مسلمان مومن مصیبتن منٛز گرفتار، خدایا جلدی کرتکھ خلاص تہٕ آزاد۔ ظلم ظٲلِم کرتن فنا۔ حاکم عادل کرتن عطا۔ اسہِ سارنٕے کر بقیت اللہ امام زمان علیہ السلام سٕنٛدٮ۪ن اعوانن تہٕ انصارن منٛز نصیب۔ حضرت آیت اللہ العظمیٰ خامنہ ای سیستانی و باقی مرجع دین علماء دین رٔچھتکھ از ہر بلا۔ روز بروز کرتکھ عزت تہٕ آبرو عطا۔ پروردگارا، قسم چھِ حسین زہرا سلام علیہ۔ التماس دعا چھِ۔ زن مردو، صغیرو، لۄکٹیو، کبیرو، بڑیو، استادو، طالب علمو، دوستو، احبابو، رشتہ دارو۔ بحق بازوی ابوالفضل العباس علیہ السلام سٕنٛز شفیعت۔ خدایا، حسینس ٲس حضرت عباس علیہ السلام سٕنٛز، زینبس ٲس، تِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصومن ٲس، یِمن مومنن چھِ حضرت عباس سٕنٛدۍ آش۔ خدایا، سُے سۄے شفیع تہٕ وسیلہٕ بناو۔ مومن مرد، مومن زنانن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، زارن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، ملتمسینن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، ییٚمہِ گامہٕ کٮ۪ن مُشکلن کر تہٕ آسان، مومنین مومناتن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان، صاحب نظرن ہٕنٛدٮ۪ن مُشکلن کر تہٕ آسان۔ یِمو تہِ یتھ مجلس منٛز یِنہٕ رٔنٛگۍ، بوزنہٕ رٔنٛگۍ، خرٕچ کرنہٕ رٔنٛگۍ، تریشہِ دام رٔنٛگۍ، چایہِ دام رٔنٛگۍ، ییٚمہِ رنٛگہٕ تہِ خدمت روٗدۍ کران، خدایا، یِہِنٛدۍ خانہٕ کٔرۍزٮ۪کھ آباد۔ روز بروز کرتکھ عزت تہٕ آبرو عطا۔ ایمان کامل کٔرۍزٮ۪کھ عطا۔ صحت کامل کٔرۍزٮ۪کھ عطا۔ برکاتو سۭتۍ کٔرۍزٮ۪کھ مالا مال۔ پروردگارا، سانٮ۪ن گۄنہن تہِ کر تہٕ گُزران۔ سانٮ۪ن مالٮ۪ن ماجٮ۪ن ہٕنٛدٮ۪ن سہو خطہن تہِ کر تہٕ گُزران۔ پروردگارا، یِم گُزریمٕتۍ ذاکر زوار عٲلم فٲضِل، سید سادات، مومن مومنات، یِمن جمعہ جمٲژن، مجالس اہل بیت، محافل اہل بیتن منٛز حٲضِر ٲسی سپدان، ذاکرین آسان، سامعین قارئین۔ خدایا، تِم دیٖتکھ پننِس جوارِ رحمت، تِم سٲری کرتکھ غریق بحر رحمت۔ حاضرن ہٕنٛدۍ اموات، اسلاف، اقارب، احباب، سٲنۍ استاد، تازٕ مرحوٗمین، یِمن ییٚمہِ علاقہٕ کٮ۪ن مومنین مومناتن ہٕنٛدۍ اموات کرتکھ داخل جنت۔ اہل بیت علیہ الصلوۃ والسلام کرتکھ مشہوٗر۔ پروردگارا، سون امام کرتن سانہِ عہد ظہوٗر۔ أمۍ سٕنٛدِ دیٖدارٕ سۭتۍ کر سانہِ چشمہٕ پُر نوٗر۔ برائے جميع سادات مومنین مومنات و اموات حاضرین و اموات صاحب نظران، تازٕ مرحوٗمین، بیٚیہِ یِمن علماءن، طٲلب علمن، اساتیٖذن، مصنفن، ذٲکرن، پژھخانن، مومنین مومناتن ہُنٛد حق سانٮ۪ن گرِ، تِم چھِ ییٚمہِ دُنیا درٛامٕتۍ۔ تِمن تمامن ارواحن ہٕنٛدِ ناوٕ پٔرِو ثواب الفاتحہ۔